تہِ یوٚتَن سٹیجَس پٮ۪ٹھ، تِمَن نِش چھِ کٲم۔ تِم بیٚہن یِکُن سایڈَس۔ محمد عبداللہ بٹ صٲب ترٛال، تِمَن نِن یور تشریٖف۔ سٹیجَس پٮ۪ٹھ تِمَن نِش۔ وۄنۍ چھُ سا حاجی عبداللہ۔ محترم مُشتاق چھُنہ، یہِ کٔرِو ہیلپ یِمن سۭتۍ۔ ہیلپ کرو ان کے ساتھ۔ کٔرِو حظ اثر وۄنۍ۔ بیٚیہِ کُس چھُ محترم اُستاد یِن، کٔرِو وۄنۍ۔ بیٛاکھ حافظ صٲب چھِ رہبر گُل پرے، نازنیٖن پورہ، ہایوٗنہ ترٛال۔ یِم تہِ وٲتۍ، یِمن کٔرِو دستہٕ، یِہُنٛد وٲلد صٲب یِن یوٚتَن تشریٖف۔ بیٛاکھ حافظ صٲب چھِ اَسہِ حافظ سالم جاوید شیخ ولد جاوید احمد شیخ مسلم چک۔ یِم تہِ وٲتۍ، یِمو بوز تَتھ پوٗرٕ قرآن الحمدللہ رب العالمین دارالعلوم بلال چی نگرٲنی منٛز أکِس دۄہَس منٛز۔ أکِس لۄکُٹ بچہِ یہِ ٹھنٛگنہٕ۔ پَکنٲیِو بِلال، پَکنٲیِو مےٚ سۭتۍ سۭتۍ۔ رُکِو تُہۍ۔ تُہۍ بِہِو گوٚبُر ییٚتی۔ بیٚیہِ چھُ اَسہِ ییٚتنَن بیٛاکھ اَکھ حٲفظ صٲب، تجمل الاسلام ولد محمد مقبول لون صاحب گُدروٗ۔ یِمو بوزنو پوٗرٕ قرآن شریٖف الحمدللہ دۄن دۄہَن منٛز۔ یِمَن تہِ یی اِنشاءاللہ سند دِنہٕ، ہُمَن تہِ یی سند دِنہٕ۔ سند کَتہِ چھو؟ سند کٔرِو یِمَن پیش۔ مُفتی صٲبَس سۭتۍ دیٛانٲیِو سالم صٲبَس سند۔ مارکس کارڈ بھی ہے نا، سند بھی اور مارکس کارڈ، بلال کا جو مارکس کارڈ بنایا نا وہاں سے، وہ بھی اسی وقت پیش کرو۔ بِلال سے روک سو، یوٗت ٹایم چلا، سُہ بِلال سند کَتہِ بِلنووُس؟ یہِ گوٚو نہٕ بِلناوُن۔ ییٚمٮ۪ن درٛاو، تِمن درٛاو۔ چلو ماشاء۔ تجمل صٲب چھُنا، أمِس گوٚو، یہ نہیں، یہ والی نہیں، تجمل کو پہلے دینا، سوچ سمجھ کے دینا۔ اے مفتی عبدالرؤف صاحب، آپ کا کیا کام ہے؟ سند ہاتھ میں لے لو۔ سُے اَتھ بدل چھِ دِوان، یہِ چھِ دِنۍ تجملس، سُہ چھِ بدل، ہۄ چھِ دِنۍ تجملس۔ تجمل صٲب، رٔٹِو سند۔ بیٛاکھ حافظ صٲب چھِ اَسہِ محترم فیضان رشید چوپان ولد عبدالرشید چوپان، واگر ترال۔ یِمو تہِ بوزنو پوٗرٕ قرآن پاک أکسٕے دۄہَس منٛز، یِم نِیَن سند تہِ مارکس کارڈ تہِ۔ یِہُنٛد وٲلد صٲب تہِ یی یوٚتَن اَسہِ۔ اور تجمل صٲبُن وٲلد صٲب مقبول صٲب تہِ یی اَسہِ یوٚتُے۔ محمد مقبول صٲب آیَن تشریٖف یوٚتَن۔ بیٚیہِ چھُ اَسہِ ییٚتہِ اِدارَس منٛز تھوٚومُت، وٕچھِو، عموٗماً چھِ بَچَس لَگان 4 ؤری، 5 ؤری اِدارَس منٛز واریاہ ٹایم تہِ گژھان۔ اَسہِ چھُ یِمَن بَچَن ووٚنمُت، تَتھ ہسا دِمو أسۍ تھوڑا انعام تہِ جلسَس پٮ۪ٹھ، یُس أکِس ؤرِیَس منٛز، 2 ؤرِیَن منٛز یا 3 ؤرِیَن منٛز یی جلدی جلدی حِفظ کٔرِتھ۔ تَمہِ سۭتۍ بَچہِ کَرِ محنت۔ اَتھ منٛز چھُ اَسہِ یِمو منٛز فیضان رشید چوپان ولد عبدالرشید چوپان، یِمو کوٚر أکِس ؤرِیَس تہٕ 7 رٮ۪تَن منٛز حِفظ، بیٚیہِ بوزنووُکھ پَتہٕ أکسٕے دۄہَس منٛز تہِ قرآن۔ یِمَن خٲطرٕ چھُ انعام تھوٚومُت لِفافہ کانٛہہ۔ آ۔ بیٚیہِ چھِ یِمو منٛز اَسہِ تجمل الاسلام، یِمو بوزنوو 2 ؤرِیَن تہٕ 3 رٮ۪تَن منٛز بوزنوو یِمو، یہِ ہسا کوٚر یِمو قرآن شریٖف پوٗرٕ حِفظ۔ یِمَن تہِ چھِ أسۍ اَتھ پٮ۪ٹھ دِوان انعام الگ۔ بیٚیہِ چھِ یِمو منٛز اَسہِ سالم، یہِ ہسا یہِ کُس چھُ بیٛاکھ؟ رہبر گُل پرے، نازنیٖن پورہ۔ یِمو بوزنوو 2 ؤرِیَن 3 رٮ۪تَن منٛز کوٚر یِمو پوٗرٕ قرآن پاک حِفظ۔ یِمَن چھِ أسۍ اَتھ پٮ۪ٹھ، کیٛازِ یِمو کوٚر جلدی فاسٹ۔ اَوَے چھِ یِمَن اَتھ پٮ۪ٹھ أسۍ، تَتھ سۭتۍ سۭتۍ یُس اُستاد أکسٕے دۄہَس منٛز بَچَس قرآن ہیٚیہِ بوزنہٕ، ییٚتہِ تٔمِس ییٖژاہ محنت کَرِ، أسۍ چھِ تٔمِس تہِ دِوان تَمہِ خٲطرٕ انعام۔ ییٚتٮ۪ن خصوٗصی انعام، تِمو منٛز چھِ اَسہِ یَتھ منٛز محترم حافظ عادل احمد صٲب، تِمن أنۍ تشریٖف، دۄیو بچو بوزنوو أمِس نِش پوٗرٕ قرآن کۭتِس کالس منٛز؟ یِم رٔٹِن زٕ انعام مُفتی صٲبنہِ اَتھٕ وارٕ کارٕ۔ نیٖرِو۔ وۄنۍ یِہِنٛدۍ والدین آے سٲری۔ آ، وۄنۍ چھُ اَسہِ بیٛاکھ، یُس مےٚ بچہٕ ووٚن، یِم زن مولوی چھِ، یہِ عربیَس منٛز پانٛژھ کلاس پٔرِن ییٚتہِ، پتہٕ پٔرِن ترٛےٚ کلاس بیٚیہِ بلالیَس منٛز، کٔرٕن مولوی فاضل مُکمل، پتہٕ کوٚرُن افتاء مُفتی کورس تہِ، تِمو مۄکلٲو یِہُس۔ تُہنٛدِ خٲطرٕ چھِ اعزازی سند حظ۔ سُہ چھُ محترم مفتی عبید احمد ڈار صٲب ولد غلام رسول ڈار، ساکنِ پِنٛگلِش ترٛال۔ تِم یِن مفتی صٲبس نِش اور تِم رٹن پنٕنۍ اعزازی سند، اعزازی سند۔ ایکچُولی چھُ بچس یُس تعلیٖم پٮ۪ٹھ چھُنہ ساروی کھۄتہٕ زیادٕ زور لگاوان، یِم بچہِ کامیاب گژھن، اَسہِ چھُ ییٚتہِ وٕچھمُت، یِمن بچن پنٕنۍ وٲلد صٲب پٔتۍ کِنۍ کھڑا چھِنہ روزان کھڑا۔ کُنہِ ساتہٕ چھِ بچہِ دارالعلومس ژلان، مول چھُس انان رٔٹِتھ، نہ پرنُے چھُ ییٚتہِ، سُہ چھُنہٕ ماننٕے، نہ ژےٚ چھُے اَتہِ پرُن۔ یِوان چھُس مدرسس منٛز، خیال چھُس تھاوان زبردست۔ پتہٕ چھُ سُہ بچہِ محنت کران، پتہٕ چھُ حٲفظ بنان۔ یِمن مالٮ۪ن بچہِ حٲفظ چھِ بنان، تِمن مالٮ۪ن چھِ آسان واریاہ زیادٕ مشقت، سٹرگل تہٕ محنت پیٚمٕژ کرٕنۍ۔ تَمہِ خٲطرٕ چھِ أسۍ تِہنٛدِ خٲطرٕ تھٲومٕتۍ، یَتھ کیٛاہ چھِ وَنان، تَمہِ خٲطرٕ چھِ أسۍ تِہنٛدِ خٲطرٕ تھٲومٕتۍ، یَتھ کیٛاہ چھِ وَنان، تِہنٛدٮ۪ن والدینَن تہِ تھٲومٕتۍ اَوَے موٗجوٗب حوصلہٕ افزٲیی آز بَجہِ دستار بندی۔ اَمہِ موٗجوٗب تِمو والدینو کٔر زبردست محنت۔ کُنہِ ساتہٕ اوس بچہِ ژلان، تِم ٲسۍ تِمن اَنان، تِمن پیٚیہِ زبردست پریشٲنی تُلٕنۍ اَمہِ خٲطرٕ۔ تِمن تھوٚو اَمہِ خٲطرٕ حوصلہٕ افزٲیی۔ اَمہِ خٲطرٕ یِن اَسہِ گۄڈٕنٮ۪تھ اِنشاء اللہ الرحمن رشیٖد احمد چوپان صٲب چھِ فیضان صٲبُن وٲلد صٲب، یِم یِن، یِمن کرو دستار بندی۔ پکھ رشیٖد صٲب۔ رشیٖد صٲب، نیر سا۔ اَسہِ وٲلد صٲب فیضانس۔ بیٛاکھ چھُ اَسہِ تجمل اسلام، یِہُنٛد وٲلد صٲب محمد مقبول صٲب گُتروٕے۔ یِمن تہِ کرن حضرت مُفتی صٲب حوصلہٕ افزٲیی۔ اچھا، ٹھیٖک۔ تِمو چھُ پنُن وٲلد صٲب، یعنی أمِس بچہٕ سُنٛد بٕڈبب۔ دوٚپُن، أمِس سۭتۍ کٔرِو سا میانہِ بدلہٕ أکِس جایہِ، ماشاء اللہ، تِم ییٚتی۔ رابر گُل پرے، یِہُنٛد وٲلد صٲب چھُ غلام محمد پرے صٲب، تِم انن تشریٖف، انشاء اللہ تِمن تہِ آسہِ اتھ بارس۔ بِہِو تُہۍ ییٚتی۔ یہِ گژھِ نا کٲم گژھِ نا تیز گژھٕنۍ۔ وۄنۍ چھِ اَمہِ پَتہٕ اَسہِ صالح احمد جاوید صٲب، ماسٹر جاوید احمد شیخ مُسلِم چک، تِم تہِ پَکن برونٛہہ کُن، تِمن گژھِ اِنشاء اللہ حوصلہٕ افزٲیی۔ تَمہِ پَتہٕ چھُ اَسہِ محمد عبداللہ بٹ صٲب، عبداللہ ہادی صٲبُن وٲلد صٲب، تِم تہِ پَکن برونٛہہ کُن، یِمن آسہِ حوصلہٕ افزٲیی اِنشاء اللہ۔ وۄنۍ گژھِ اِنشاء اللہ اَمہِ پَتہٕ دُعا، حضرت مُفتی صٲب کَرِ حلقہٕ دُعا، تَمہِ پَتہٕ گژھِ حضرت مُفتی ایوب صٲبٕنۍ مجلس، اِنشاء اللہ الرحمن سکوٗن سان بیٚہمو، خۄدایَن تھٲو وۄنۍ کِژھ ٹھنڈی تہِ۔ ٲخری مجلس چھِ دَپان، کیٛاہ چھِ وَنان؟ All is well، ؤنِو حظ، all is well that ends well۔ اس لیے صبح پٮ۪ٹھ دِتِو تۄہہِ تقریٖباً 9 گٲنٛٹہٕ ییٚتٮ۪ن۔ وۄنۍ چھُ بیٛاکھ اوٚڑ گٲنٛٹہٕ، 2 گٲنٛٹہٕ دیُن، اِنشاء اللہ اَتھ منٛز کَرو صبر، نٮ۪ماز پَرو، نٮ۪مازِ پَتہٕ آسہِ حضرت مُفتی صٲبُن یہِ ہسا یہِ بیان۔ وٕنکیٚس کَرن حضرت مُفتی عبدالرشید صٲب اِنشاء اللہ دُعا حلقہٕ، تَمہِ پَتہٕ پَرو نٮ۪ماز، تَمہِ پَتہٕ حضرت مُفتی ایوب صٲبُن بیان، پَتہٕ آسہِ اِنشاء اللہ تفصیٖلی دُعا تہِ اِنشاء اللہ۔